بسم اللہ الرحمن الرحیم۔ چونکہ یُس دوٚیِم نۄقطہٕ چھُ، أسۍ کرو انشاء اللہ تعالیٰ امہِ سۭتۍ شروع۔ امام نووی رحمہ اللہ سٕنٛدِ علمی مقام و مرتبُک دوٚیِم نۄقطہٕ، ییٚمہِ سۭتۍ تِہُنٛد علمی مقام و مرتبہٕ ترِ فِکرِ، سُہ گوٚو یہِ کہِ کینٛژن اہم مدرسن منٛز بحیثیت اُستاد کٲم کرٕنۍ۔ اور یہِ چھُ واضح ثبوٗت امہِ چیٖزُک کہِ امام نووی رحمہ اللہ اوس پننہِ زمانہٕ علمی مقام تہٕ مرتبس اندر تھدِ پایُک درجہٕ تھاوان اور تِمن اوس اللہ تعالیٰ ہن قبولیت عطا کٔرمٕژ۔ تِمو منٛز چھُ اکھ دِمشقُک بوٚڑ بار شافعی مدرسہٕ، مدرسہ اقبالیہ، یتھ مدرسہ اقبالیہس منٛز امام نووی رحمہ اللہن بیٚیہِ سٕنٛدِ بدلہٕ، امام شمس الدین ابن خلقان سٕنٛدِ بدلہٕ درس دیُت۔ اور یہِ اوس یوٗت اہم مدرسہٕ، مدرسہ اقبالیہ، کہِ اتھ منٛز چھُ بدر الدین ابن خلقانس ہی بٔڑۍ بٔڑۍ علماء ٲسمٕتۍ اُستاد۔ تٔتی آو بحیثیت اُستاد امام نووی رحمہ اللہ منتخب کرنہٕ۔ یِتھے پٲٹھۍ چھِ بیٚیہِ زٕ بٔڑۍ مدرسہٕ، یِمن دِمشقسٕے اندر ٲسمٕتۍ، مدرسہ فلکیہ تہٕ رکنیہ، یِمن منٛز بیٚیہِ سٕنٛدِ بدلہٕ امام نووی رحمہ اللہن درس دیُت۔ امہِ پتہٕ چھُ ترٛیٚیِم اہم مدرسہٕ، یُس نہٕ تۄہہِ مٔشِتھ گژھِوٕ زٕہٕنۍ تہِ، سُہ گوٚو مدرسہ رواحیہ۔ یۄس تہِ امام نووی سٕنٛز خدمت چھِ، سۄ چھِ کتہِ پٮ۪ٹھ؟ مدرسہ رواحیہ پٮ۪ٹھ۔ پوٚرُن تہِ أتی، تالیف تصنیف تہِ کوٚرُن اتی، کتاب تہِ لیٚچھن اتے، اور درس تدریس یہِ تہِ دیُت أمۍ اصلی أتی۔ دپان اتھ مدرسس منٛز چھُ امام نووی رحمہ اللہن پانہٕ پوٚرمُت، تمہِ پتہٕ اتھ منٛز پرنومُت تہِ، بیٚیہِ درس و تدریس علاوٕ تالیف تصنیف یہِ تہِ سورُے أتھۍ منٛز کوٚرمُت۔ اور یہِ چھُ تیٖتیٛاہ اہم مدرسو منٛز کہِ ابن صلاحس ہیوٗ عالم دین تہِ اوس اتھ مدرسس اندر اکہِ دۄہ اُستاد۔ اکہِ دۄہٕے نہٕ کینٛہہ، أکِس زمانس منٛز اوس سُہ اُستاد۔ امہِ پتہٕ چھُ ژوٗرِم اہم مدرسہٕ، سُہ چھُ مدرسہ اشرفیہ۔ مدرسہ اشرفیہ اوس امہِ زمانہٕ کٮ۪ن علماہن تہٕ بڑٮ۪ن امامن ہُنٛد آماج گاہ۔ یُس علمس منٛز ساروی کھۄتہٕ تھٔدِس درجس پٮ۪ٹھ واتہِ ہا، سُہ اوس واتان پتہٕ کوٚت؟ مدرسہ اشرفیہ۔ مدرسہ اشرفیہ اوس نہٕ عام درسگاہ، یہِ اوس شافعی مذہبُک امہِ ساتہٕ دِمشقُک ساروی کھۄتہٕ بوٚڑ دارالحدیث۔ اتھ ٲسۍ ونان دارالحدیث اشرفیہ۔ اور امام نووی رحمہ اللہ نہ صرف یہِ کہِ یہِ اوس اتہِ اُستاد، اُستاد اوس یہِ رواحیس منٛز، مگر یہِ آو دارالحدیث اشرفیس منٛز نِنہٕ، دارالحدیث اشرفیُک شیخ الحدیث بنٲیِتھ۔ یعنی یہِ چھُ کمالُک درجہٕ کہِ امام نووی سُنٛد علمی مقام ترِ کمہِ سۭتۍ فِکرِ۔ یہِ آو اوت نِنہٕ، اتہِ مدرسہ رواحیس اندر اوس اُستاد، مگر یہِ آو تتہِ پٮ۪ٹھ نِنہٕ، یہِ آو مدرسہ اشرفیس بناونہٕ شیخ دارالحدیث۔ اور اتھ زمانس منٛز اوس مدرسہ اشرفیس منٛز امہِ دارالحدیثُک شیخ الحدیث بننہٕ کیو شرطو منٛز زٕ شرط، کہِ أکِس محدثس اندر گژھِ علمِ حدیث روایتن تہٕ درایتن دۄنوٕیو اعتبارو آسُن اور یہِ گژھِ دۄنوٕنی منٛز آسُن امام کِس درجس تام ووتمُت۔ وۄنۍ اگر کٲنٛسہِ منٛز اکوے چیٖز آسہِ، تیٚلہِ اوس یِوان وٕچھنہٕ کہِ یُس روایتس منٛز مقدم آسہِ درایت کھۄتہٕ۔ اور اتھ منٛز چھُنہٕ کانٛہہ شک کہِ امام نووی رحمہ اللہ، سُہ اوس علمِ حدیثس اندر امام روایتن تہِ تہٕ درایتن تہِ۔ امہِ مدرسہ اشرفیچ اکھ اہم ترین خدمت یۄس طالب علمن چھِ، سُہ گوٚو یہِ کہِ یا یُس زن امام نووی سٕنٛدِس اتھ پٮ۪ٹھ تہِ چھِ کران دلالت، سُہ گوٚو اتھ مدرسس اندر چھُ ابن صلاح روٗدمُت کینٛہہ ؤری برونٛٹھ، یعنی امام نوویس کینٛہہ کال برونٛٹھ ابن صلاح تہِ روٗدمُت اتھ مدرسہ اشرفیس شیخ الحدیث۔ تہٕ تمہِ زمانُک ابن صلاح چھُ واریاہ بوٚڑ مقام علماہن منٛز حٲصِل۔ تمہِ زمانُک کانٛہہ عٲلِم آسُن یُس تِتھِس دارالحدیثس بنہِ شیخ الحدیث، یتھ ابن صلاح اوس شیخ الحدیث، یہِ چھَنہٕ سہل کتھ کینٛہہ۔ چونکہ اتھ چھُ روٗدمُت شیخ الحدیث اتھ مدرسس گۄڈٕ جمال الدین عبدالصمد الانصاری الخزرجی۔ تمہِ پتہٕ چھُ اتھ روٗدمُت شیخ الحدیث شہاب الدین ابو شامہ عبدالرحمن بن اسماعیل مقدسی۔ پتہٕ چھُ روٗدمُت أمِس پتہٕ، یعنی أمِس چھِ ابن صلاحس پتہٕ، پتہٕ چھُ روٗدمُت أمِس پتہٕ امام نووی رحمہ اللہ مرنہٕ کِس وقتس تام۔ اور یُس تۄہہِ مقدمہ ابن صلاح چھُو نہ حض پران مصطلح حدیثس منٛز، سۄ چھِ اصلی امام ابن صلاح رحمۃ اللہ علیہ لیچھمٕژ کمہِ خٲطرٕ؟ مدرسہ اشرفیہ کٮ۪ن طالب علمن خٲطرٕ۔ یۄس مقدمہ ابن صلاح أسۍ پران چھِ، سۄ چھِ اصلی لیچھمٕژ امام ابن صلاح رحمہ اللہ مدرسہ اشرفیہس منٛزٕے۔ امہِ مدرسہ اشرفیہ کٮ۪ن طالب علمن خٲطرٕ مذکر اوسمُت، یِتھ پٲٹھۍ حض آز أسۍ نوٹ چھِ بناوان، مذکر اوسمُت بنوومُت مدرسہ اشرفیہ کٮ۪ن طالب علمن خٲطرٕ۔ اور اللہ تعالیٰ ہن کٔر تتھ ییٖژاہ برکت کہِ سۄ بنے برونٛٹھ کُنتھ۔ أزکِس زمانس تام یِم تہِ علمِ حدیثس پٮ۪ٹھ لیکھان چھِ، تِم چھِ تٔتھۍ أنٛدۍ پٔکۍ لیکھان۔ امہِ پتہٕ وٕچھو أسۍ بیٛاکھ اکھ چیٖز، سُہ گوٚو، یہِ چھُ نوٚو عنوان، سُہ گوٚو أمۍ سٕنٛز قلمی خدمات۔ امام نووی رحمہ اللہ سٕنٛز قلمی خدمات یِم زن چھِ، چوٗنٛکہِ مےٚ ووٚن تۄہہِ ٲدۍ تہِ کہِ یِم چھِ ٲسمٕتۍ، مطلب، تیٖتِس کالس لیکھان لیکھان، ییٖتِس کالس یِمو، مطلب، یِمن اتھن اوس ورم کھژان، پتہٕ ٲسۍ یِم ترٛاوان لیکھُن۔ امہِ اعتبار چھِ یِمو کٲفی کِتاب لیچھمٕژ۔ اور لیکھنہٕ کِس، یُس زن لیکھنُک وقت چھُ، سُہ چھُ یِمن صرف 16 ؤری میلیومُت۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِمو کۭتِس کالس چھُ لیوٚکھمُت، 16 ؤرین چھُ یِمو لیوٚکھمُت۔ 16 ؤری زیادٕ نہٕ، 16 ؤرین اندر چھِ أمۍ تیٖژٕ کِتابہٕ لیچھمٕژ کہِ آز یی طالبِ علم 16 ؤرین تِم کِتابہٕ پرنہٕ نِش عٲجِز۔ 16 ؤرین مۄکلن نہٕ تِم کِتاب طالب علمس پٔرِتھ، لیکھنٕچ چھنہٕ کتھے۔ ابن عطارن چھُ ووٚنمُت، "انتفع الناس بسائر البلاد بتصانیفہ۔" أمۍ سٕنٛزو کِتابو پٮ۪ٹھ چھِ دُنیہکِس ہر شہرس اندر لوٗکھ نفع حٲصِل کران۔ یافعین چھُ لیوٚکھمُت، "ولا شک ان الامام محی الدین النووی مبارک فی عمرہ۔" دپان، اتھ چھُنہٕ کٕہٕنۍ شک کہِ امام نوویس ٲس عمرِ منٛز اللہ تعالیٰ ہن برکت دِژمٕژ۔ "فظہرت برکتہ علی کتبہ"، سۄ برکت گٔے ظٲہِر کتھ پٮ۪ٹھ؟ أہنٛزن کِتابن پٮ۪ٹھ۔ "فحظیت بقبول العباد والنفع فی سائر البلاد"۔ یِمن کِتابن کوٚر اللہ تعالیٰ قبول عام، اللہ تعالیٰ ہن عطا۔ اور بیٚیہِ تمام شہرن اندر، دُنیہکٮ۪ن کوٗنن کوٗنن اندر تُل لوٗکو یِمو کِتابو نِش فٲیدٕ۔ تُہۍ وٕچھِو، اربعینس پٮ۪ٹھ آیہِ کۭژ کِتاب لیکھنہٕ، مگر قبول عام کتھ گوٚو حٲصِل؟ نووی سٕنٛز کِتاب۔ صحیح مسلمس آیہِ واریاہ شرح لیکھنہٕ، قبول عام کتھ گوٚو حٲصِل؟ نووی۔ ریاض الصالحین، مواعظن پٮ۪ٹھ آیہِ واریاہ کِتاب لیکھنہٕ، مگر معروف کۄس کِتاب؟ ریاض الصالحین۔ اذکارن پٮ۪ٹھ آیہِ واریاہ کِتاب لیکھنہٕ، معروف کۄس کِتاب؟ کتاب الاذکار امام نووی۔ اور یِتھے پٲٹھۍ بے شمار مثال، ییٚمہِ تل فکر تران چھُ مخلص اوسمُت۔ أمِس چھُ اللہ تعالیٰ ہن تَمہِ اخلاصُک دیُتمُت یہِ ثمرٕ۔ أمۍ سٕنٛز کِتاب گٔے بڑٕ معروف، مشہوٗر، اور باوجوٗد یہِ کہِ أمۍ سٕنٛدۍ، مطلب، برونٛٹھ ٲسۍ بٔڑۍ تھدِ پایِکۍ امام موٗجوٗد، یِمو یِمن موضوعن پٮ۪ٹھ لیوٚکھ، مگر أمۍ سٕنٛز کِتاب گٔے معروف زیادٕ۔ أمۍ سٕنٛزن کِتابن، أمۍ سٕنٛزن قلمی یِم زن کوٗشِشہٕ چھِ، تِمن چھِ ترٛےٚ قٕسم یِوان کرنہٕ۔ کٔژ قٕسم چھِ یِوان کرنہٕ؟ کینٛہہ کِتاب گوٚو تِم، یِم أمۍ مُکمل کرِ۔ اور اگر أسۍ تِم کِتاب وٕچھو، یِم أمۍ مُکمل کرِ، بہٕ وَنہٕ تۄہہِ تھوڑا جلدی پہم، تاکہِ یُتھ نہٕ وقت زیادٕ نیرِ کینٛہہ۔ یِم کِتابہٕ أمۍ مُکمل کرِمَژٕ چھِ، یِم چھِ تقریباً 23 کِتابہٕ، یِم أمۍ مُکمل کرِمَژٕ چھِ۔ اور یِمو 23 منٛز، یِم ییٚمہِ ساتہٕ مُجلدن منٛز وٕچھو، یِم چھِ واریاہ جلد۔ یِمو 23 منٛز چھُ مثلاً شرح صحیح مسلم، یہِ چھِ واریاہن جلدن اندر، روضۃ الطالبین، شافعی فقہٕچ ساروی کھۄتہٕ بٔڑ تہٕ عمدہ کِتاب، المنہاج، ریاض الصالحین، الاذکار، التبیان فی حملۃ القرآن، التحریر فی الفاظ التنبیہ، العمدہ، الایضاح، الارشاد۔ اتھ منٛز چھُ وٕچھ حض الارشاد، یہِ چھِ مقدمہ ابن صلاحُک مختصر۔ یہِ چھِ اصول حدیثس منٛز۔ پتہٕ لیکھِن بیٛاکھ، التقریب والتیسیر۔ یہِ تہِ لیکھِن مصطلحس منٛز۔ اتھ تقریب التیسیر والتیسیر، اتھ چھِ ساروی کھۄتہٕ بہتریٖن شرح کٔرمٕژ امام سیوطی رحمہ اللہن، تدریب الراوی۔ تدریب الراوی یُس زن چھِ کِتاب، سۄ چھِ اصلی شرح کمِچ؟ امام نووی سٕنٛز کِتابہِ ہٕنٛز۔ یِتھے پٲٹھۍ اربعین نوویہ، یۄس أسۍ وٕنکیٚنس پران چھِ، بستان العارفین، مناقب الشافعی، مختصر اسد الغابہ، مسائل منشورہ، ادب المفتی مستفتی، مختصر التذنیب، تحفۃ طلاب الفضائل، اور یِم چھِ یِتھ پٲٹھۍ یِوان 23 کِتاب یِم أمۍ مُکمل چھِ کَرِمَژ۔ اور مےٚ چھِ یَتھ منٛز ذِکِر کوٚرمُت حض تفصیٖلاً کہِ کَتھ کِتابہِ منٛز کیٛاہ منہج اوس، کِتھ پٲٹھۍ کَتھ کِتابہِ منٛز کۄس خصوٗصیت چھِ، اہمیت کیٛاہ چھِ، کَتھ کِتابہِ منٛز کُس چیٖز چھُ۔ اَمہِ پَتہٕ چھُ بیٛاکھ حِصہٕ یا بیٛاکھ قٕسم أہنٛزن کِتابَن ہُنٛد، یِم نہٕ أمۍ مُکمل ہیٚچھ کٔرِتھ کِہیٖنۍ۔ مثلاً یِمو منٛز چھِ معروٗف کِتاب المجموع، یۄس تقریٖباً 37 جلدن اندر چھِ، مگر یہِ چھَنہٕ مُکمل کِہیٖنۍ۔ ییٖتۍ جلد ٲسِتھ تہِ چھَنہٕ یہِ مُکمل۔ اگر یہِ مُکمل گژھِ ہا، علماء چھُ فرمومُت، اگر یہِ مُکمل گژھِ ہا، تیٚلہِ ہسا آسہِ ہا یہِ ائمہ مذاہبو منٛز ساروی کھۄتہٕ اہم کِتاب۔ اور وٕنکیٚنس مُکمل نہ آسنہٕ باوجوٗد تہِ چھِ یہِ ائمہ مذہبو پتہٕ ساروی کھۄتہٕ اہم کتاب فقہی مذاہبن اندر۔ یعنی اگر تُہۍ وٕچھِو شافعی مذہبس منٛز، امام شافعی سٕنٛزو پننیو دۄیو ترٛیٚیو کتابو پتہٕ چھِ ساروی کھۄتہٕ اہم کتاب اتھ منٛز یِہوٚے المجموع۔ یہِ چھُ ابو اسحاق شیرازی سٕنٛز کتاب المہذب، تٔتھۍ چھُ أمۍ شرح کوٚرمُت المجموع۔ اور یِتھے پٲٹھۍ تہذیب الاسماء واللغات، یہِ چھِ لغوی کتاب۔ أتھۍ کتابہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ آو أمِس لغتس منٛز امام قرار دِنہٕ۔ أمۍ چھِ صحیح بخاری شریفس سۄ شرح کٔرمٕژ شروع۔ علماء چھِ لیکھان، اگر سۄ شرح یی ہا وجوٗدس اندر، تہٕ تیٚلہِ ہسا آسہِ ہا نہٕ بخاری شریفس دُنیاہس منٛز یِژھ کانٛہہ شرحٕے کِہیٖنۍ، اگر سۄ شرح یی ہا وجوٗدس منٛز۔ مگر اللہ تعالیٰ ہن کوٚر فضل تہٕ احسان، حافظ ابن حجر رحمۃ اللہ علیہ سُہ پوٚک تتھ طریٖقس پٮ۪ٹھ اور تٔمۍ کٔر تمہِ قٕسمٕچ شرح پتہٕ فتح الباری۔ یِتھے پٲٹھۍ چھِ أمۍ ابو داؤد شرح کٔرمٕژ شروع، ترمذی شرح کٔرمٕژ شروع، ییٚمہِ سۭتۍ فکرِ چھُ تران۔ اور یِتھے پٲٹھۍ، یِتھ پٲٹھۍ أمۍ ریاض الصالحین چھِنہٕ حظ لیٚچھمٕژ حدیث مواعظن ہٕنٛز، یِتھے پٲٹھۍ چھِ أمۍ کتاب کٔرمٕژ شروع یتھ منٛز یہِ حدیث لیکھِ ہا احکامن ہٕنٛدۍ حدیث، مگر أمۍ ہیٚچ نہٕ سۄ شروع مکمل کٔرِتھ کِہیٖنۍ۔ اور تتھ اندر چھُ یہِ ووتمُت صرف کتاب الزکاتس تام۔ تہٕ ابن حجر رحمۃ اللہ علیہ کوٚر پتہٕ سُہ تمنا پوٗرٕ اور تٔمۍ لیٚچھ کتاب بلوغ المرام، سُہ پوٚک اتھ طریٖقس پٮ۪ٹھ اور تِمو کٔر سۄ کتاب پوٗرٕ۔ الخلاصہ فی احادیث الاحکام اوس أمۍ شروع کٔرمٕژ۔ ییٚمہِ ساتہٕ تُہۍ یہِ کتابن ہُنٛد لسٹ پٔرِو، پتہٕ یِمن ہُنٛد ڈیٹ وٕچھِو، تۄہہِ ترِ فکرِ امام نووی چھُ اوسمُت بیک وقت شٮ۪ن شٮ۪ن ستن ستن کتابن پٮ۪ٹھ کٲم کران۔ اور بیک وقت لیکھکھ امام فقہ تہِ، حدیث تہِ، مصطلح تہِ، یا بیک وقت لیکھِ سُہ مثلاً یِم زن یِم اہم اہم فقہی مسائل چھِ، یِم تہِ، لغت تہِ۔ اتٮ۪ن تران فکرِ کہِ یوٚتامتھ نہٕ یہِ یوٗت بوٚڑ مٲہِر تہٕ امام چھُ، یہِ ہیٚکہِ نہٕ ییٖتیٛاہ پروجیکٹ بیک وقت پکنٲیِتھ کینٛہہ۔ ترٛیٚیِم حصہٕ چھُ تِم کتابہٕ یِم امام نووی رحمہ اللہ لیچھِ، تِم آسہٕ جلدن منٛز، پتہٕ دِژن اور یِم چھِ ابن عطار چھُ تٔمۍ سُنٛد شاگرد، سُہ چھُ ونان تِم ہسا چھِ سینکڑوں کے تعداد میں، سینکڑوں اوراقن پٮ۪ٹھ مشتمل۔ تٔمۍ دِژن پننِس شاگرد ابن عطارس، دوٚپنس، یِم کاغذ، یِم کتاب، مطلب یِم کتابن ہٕنٛدۍ ٹالہٕ، یِم نہِ یِمن چھٔلِتھ، یِمن کیٛاہ؟ چھٔلِتھ۔ اور تٔمۍ اوٚن سُہ کاغذ تورٕ چھٔلِتھ، کوٚرنس حوالہٕ، سُہ سیاہی ٲس غٲب گٔمٕژ، کاغذ آو ہۄکھناونہٕ، سُہ آو بیٚیہِ استعمال کرنہٕ۔ اکھ بوٚڑ بارٕ حصہٕ چھُ کتابن ہُنٛد۔ اور تۄہہِ گژھِ تعجب، أمۍ اوس ووٚنمُت ابن عطارس، روضۃ الطالبین تہِ چھٔلِو، روضۃ الطالبین تہِ چھٔلِو۔ مگر تٔمۍ ووٚننس تورٕ جوابس منٛز، دوٚپنس، سُہ آسہِ نہٕ دُنیہُک کانٛہہ شہر تہٕ علاقہٕ، یعنی مراد چھُ یتھ منٛز علمُک دورٕ دورہ چھُ، یوٚت نہٕ روضۃ الطالبین وٲژمٕژ آسہِ۔ وۄنۍ ہٮ۪کو نہٕ سۄ چھٔلِتھ کِہیٖنۍ۔ امہِ پتہٕ چھُ بیٛاکھ اکھ نۄقطہٕ، یہِ چھُ اَسہِ عنوان حظ بدل، سُہ گوٚو دِمشق پٮ۪ٹھ واپسی۔ یہِ کر آو دِمشق پٮ۪ٹھ واپس؟ امام نووی رحمہ اللہ روٗد ٲخری عمرِ تام دِمشقس منٛز۔ یہِ چھےٚ تۄہہِ پانس پتہ، یہِ بوٗزوٕ تۄہہِ امہِ برونٛٹھ تہِ۔ 18 وُہرٕے اوس یہِ، ییٚمہِ ساتہٕ یہِ دِمشق ژاو ٲخرس تام۔ البتہ وفات برونٛٹھ کینٛہہ ؤری ووٚتھ اتہِ اسلٲمی حٲکم ظاہر بیبرس اوس أمِس ناو، کیٛاہ آسہِ ہا أمۍ سُنٛد تلفظ امہِ ساتُک۔ أمۍ کوٚر امہِ ساتہٕ دِمشقس اندر اعلان مسلمانن اندر کہ فوجس ہسا چھُ تاتارن خلاف جنگ کرُن، لہذا مسلمان یِم زن چھِ، یِمن نِش کٔرِو سا ٹیکس وصوٗل، یِمن نِش کٔرِو سا مدد وصوٗل۔ اگر کانٛہہ دی سیٚدِ بٕتھِ تہٕ ٹھیٖک، اگر نہٕ زبردستی ہیٚیِو یِمن مال۔ اور سُہ مال کٔرِو کتھ منٛز خرٕچ؟ سُہ کٔرِو فوج کہِ خٲطرٕ خرٕچ۔ امہِ پتہٕ آیہِ اننہٕ وقتٕکۍ علماء، مفتیانِ کرام، یِمن آو ہٮ۪نہٕ اتھ پٮ۪ٹھ دستخط کہِ تُہۍ نہ سا کٔرۍزیو نہٕ مخالفت کِہیٖنۍ۔ واریاہ کٔر اتھ مخالفت، تِمو دوٚپ، نہ سا، یہِ چھُنہٕ جٲیز طریٖقہٕ کِہیٖنۍ، تِم آیہِ قتل کرنہٕ۔ واریاہ کٔر اتھ موافقت، چاہے کٲنٛسہِ کٔر خوفہٕ موٗجوٗب، کٲنٛسہِ کٔر بیٚیہِ کُنہِ موٗجوٗب، کٲنٛسہِ باسیو یہِ چھُ صحیح قدم، تِمو کٔر موافقت۔ امہِ پتہٕ ووٚن حاکمن یِمن کہِ کانٛہہ ما چھُ موٗجوٗد؟ اتہِ آو وننہٕ، اہن سا، مدرسہ رواحیس منٛز چھُ اکھ استاد امام نووی، سُہ چھُ وُنہِ موٗجوٗدٕے۔ تٔمِس نہ سا پرٛژھُکھ نہٕ کِہیٖنۍ۔ حاکمن کوٚر سُہ طلب، أنِن سا سُہ استاد۔ امہِ پتہٕ آو امام نووی رحمۃ اللہ علیہ اننہٕ۔ حاکمِ وقتن پرٛژھ أمِس کہِ أسۍ چھِ یِتھ پٲٹھۍ کران، اور أمۍ ووٚنُس، نہ، یہِ چھُنہٕ درست کِہیٖنۍ، بہٕ نہ سا چھُس نہٕ اتھ سۭتۍ کینٛہہ۔ اور أمِس آو پرٛژھنہٕ، ژٕ کیٛازِ چھُکھ نہٕ اتھ سۭتۍ؟ ژٕ کتھ بُنیادس پٮ۪ٹھ چھُکھ اتھ انکار کران؟ أمۍ ووٚن حاکمِ وقتس، دوٚپنس، وٕچھ حظ، بہٕ زانو تۄہہِ واریاہ اصل پٲٹھۍ، تُہۍ چھِو امیر بندوٗق دار سٕنٛدۍ غۄلام ٲسمٕتۍ اصلی۔ دوٚپنس، امہِ پتہٕ تۄہہِ نِش اوس نہٕ مال دولت کِہیٖنۍ، مگر اللہ تعالیٰ ہن کوٚرنو تۄہہِ مال دولت سٮ۪ٹھاہ عطا۔ اور مےٚ ہسا چھُ بوٗزمُت کہِ تۄہہِ نِش چھِ 1000 غۄلام وٕنکیٚنس، یِمو منٛز ہر أکِس غلامس نِش سۄنٕکۍ بٔڑۍ بٔڑۍ مٹکہٕ چھِ موٗجوٗد، اور تۄہہِ نِش چھِ 200 لونڈیا وٕنکیٚنس، یِمو منٛز ہر أکِس لونڈی نِش سۄنٕکۍ بٔڑۍ خزانہٕ تہٕ ڈیر چھِ موٗجوٗد۔ دوٚپنس، لہذا اگر یہِ مےٚ بوٗزمُت چھُ، اگر یہِ پوٚز اوس، لہذا ییٚلہِ سُہ سورُے مال فوج کہِ مدتہٕ خٲطرٕ یہِ خرٕچ کرنہٕ، یعنی سُہ مال یہِ کڑنہٕ یُس زن علاوٕ چھُس مُسلمانن ہُنٛد حق، سُہ یہِ فوج کہِ مدتہٕ خٲطرٕ خرٕچ کرنہٕ، اور تُہنٛدۍ غلام گُزارن عام زندگی یِتھ پٲٹھۍ عام لُکھ گُزاران چھِ، تُہنٛز لونڈیا یِم زن چھِ، تِم کڑن پنُن یہِ علاوٕ زیور، سُہ خرچاون، اور بیت المال یہِ آسہِ سُہ تہِ یہِ خرٕچ کرنہٕ۔ امہِ پتہٕ دِمو بہٕ تۄہہِ فتوا کہِ لوٗکن ہُنٛد مال و متاع یُس زن چھُ، یُتُے یوت نہٕ کینٛہہ، بلکہِ یِہُنٛد جان تہِ چھُ پتہٕ حٲضِر۔ امہِ پتہٕ ووٚننس، ہے حاکم، میدانِ جہادس منٛز چھنہٕ مالہٕ سۭتۍ یِوان فتح تہٕ کامیٲبی حٲصِل کرنہٕ کینٛہہ، بلکہِ چھِ یِوان اللہ تعالیٰ ہس کُن رجوع کرنہٕ سۭتۍ فتح تہٕ کامیٲبی حٲصِل کرنہٕ۔ یہِ کلام ییٚمہِ ساتہٕ حاکمن بوٗز، سُہ گوٚو سٮ۪ٹھاہ زیادٕ غصہٕ۔ تٔمۍ ووٚنُکھ، یُس یہِ مُفتی چھُ، اکھ کٔرِو أمۍ سُنٛد تنخواہ بنٛد، بیٚیہِ کٔرِو یہِ یکدم پننہِ عہدٕ پٮ۪ٹھ معزوٗل۔ یِمے زٕ چیٖز چھِ آسان، اکھ کٔرِوس تنخواہ بنٛد، بیٚیہِ کٔرِو کیٛاہ؟ عہدٕ پٮ۪ٹھ معزوٗل۔ مگر حاکمس آو وننہٕ، نہ چھُ أمِس کانٛہہ تنخواہ، نہ چھُ یہِ کُنہِ سرکٲری عہدس پٮ۪ٹھٕے۔ یعنی نہ ہیٚکِو تُہۍ أمِس عہدٕ پٮ۪ٹھ معزوٗل کٔرِتھ، نہ ہیٚکِو أمِس تنخواہ بنٛد کٔرِتھ۔ امہِ پتہٕ آو حاکمس ووٚن، کٔمۍ تامتھ ژےٚ کون کوٚرتھن یہِ قتل؟ ژےٚ سٲری قتل کٔرۍ۔ دوٚپنس، مےٚ ہیژیو یہِ قتل کرُن، مگر مےٚ باسیو زن کہِ أمۍ سٕنٛدِ طرفہٕ اوس کانٛہہ، مطلب نا، ڈھال بنان، کانٛہہ اوس أمۍ سٕنٛدِ طرفہٕ دفاع کران۔ نیٚبرٕ کنہِ چھِ وننہٕ یِوان حظ، گٲڑۍ چھِ JK 13 9568۔ یہِ کٔمِس صاحبہٕ سٕنٛز چھِ، لہذا تِم نیرن، کٲنٛسہِ ما گژھِ دُشوٲری سانہِ سۭتۍ، کانٛہہ ما پیٚیہِ پریشٲنی منٛز۔ 9568 JK 13۔ دوٚپنکھ، مےٚ ہسا باسیو أمۍ سٕنٛدِ طرفہٕ چھُ دفاع کران کُس تامتھ، تہٕ لہذا نتیٖجتاً یہِ ہیوٚک نہٕ مےٚ قتل کٔرِتھ کینٛہہ۔ اور امہِ پتہٕ ووٚتھ حاکم، أمۍ ووٚن امام نووی رحمہ اللہس مُخٲطِب کٔرِتھ، دوٚپنس، فوراً نیر سا دِمشق منٛز۔ اور امام نووی رحمہ اللہ سُہ اوس تِمو امامو منٛز یِم نہٕ مُسلمان حٲکمن خلاف خروٗج ٲسۍ جٲیز سمجھان کِہیٖنۍ۔ لہذا یُتھُے أمِس وننہٕ آو، ژٕ نیر دِمشق منٛز نٮ۪بر، أمۍ ووٚن، السمع والطاعة۔ دوٚپُن، بس مےٚ چھِ تسلیم۔ اور امہِ پتہٕ ووٚتھ امام نووی رحمۃ اللہ علیہ، یہِ درٛاو دِمشق منٛز، کوٚت گوٚو پتہٕ؟ یہِ گوٚو نوا، دِمشق پٮ۪ٹھ گوٚو واپس، گوٚو نوا۔ اتھ موقعس پٮ۪ٹھ چھُ آمُت لیکھنہٕ کہِ یہِ ہسا، مطلب، گوٚو پننٮ۪ن دوستن سمکھیو، مُلاقاتس گوٚو، باقٕے چیٖز گٔے، واریاہ تفصیٖل چھِ آمٕژ لیکھنہٕ۔ امہِ پتہٕ دیُت حاکمِ وقتس کینٛژو لوٗکو مشورٕ، پننیو مُشیٖرو۔ دوٚپس، یُس ژےٚ یہِ امام نووی شہر بدر کوٚرتھن، دِمشق منٛز کوٚڑتھن، امہِ سۭتۍ کٔرِتھ ژےٚ دِمشقٕکۍ طالبِ علم تہٕ ییٚتِکۍ لوٗکھ خیرِ کثیٖر نِش محروٗم۔ اور دوٚپس، نہ، ژٕ اَنُن سُہ واپس۔ مُشیٖرن ہٕنٛز سُفٲرِش قبوٗل کٔرِتھ کوٚر حاکمِ وقتن امام نووی رحمہ اللہ زور، ژٕ یہِ دِمشق واپس، سوٗزنس دعوت، ژٕ یہِ دِمشق واپس، مگر وقت اوس گوٚمُت۔ امام نووی رحمہ اللہن کٔر معذرت، دوٚپنس، نہ، بہٕ یِمہٕ نہٕ وۄنۍ دِمشق واپس، وۄنۍ چھُ مےٚ پننِسٕے گامس منٛز روزُن ٹھیٖک۔ اور یہِ روٗد پننِس گامس منٛز توٚتامتھ، یوٚتام پتہٕ امام نووی رحمۃ اللہ علیہ پننِسٕے گامس نوہس اندر گُزریو۔ اور مجموعی طور پر چھُ امام نووی دِمشقس منٛز 58 ؤرین روٗدمُت، یتھ دوران صرف حجہِ خٲطرٕ، بیٚیہِ اکہِ ساتن قاہرہ خٲطرٕ، بیٚیہِ منٛزٕ منٛزٕ پنُن گام نوا واپس گژھنہٕ خٲطرٕ دِمشق منٛز چھُ درٛامُت، نتہٕ چھُنہٕ درٛامُت کینٛہہ۔ زُہد و عبادت، یہِ چھُ بیٛاکھ اکھ عنوان حظ، یہِ کوٗتاہ زٲہِد چھُ اوسمُت، یہِ کوٗتاہ عٲبِد چھُ اوسمُت۔ دپان اگر امام نووی رحمہ اللہس کانٛہہ اجنبی شخص وٕچھِ ہا دِمشق کِس بازرس منٛز پکان، تٔمِس باسہِ ہا یہِ چھُ کُس تامتھ کِسان، یُس دِمشق کہِ سٲرٕ خٲطرٕ چھُ آمُت گٲنٛٹس دۄہس خٲطرٕ یا گٲنٛٹن دۄن گٲنٛٹن خٲطرٕ، تٔمِس باسہِ ہا یی، تٔمِس باسہِ ہا نہٕ أہنٛدِ ظٲہری وضع قطع تل کہِ یہِ ہا چھُ پننہِ وقتُک ساروی کھۄتہٕ بوٚڑ امام تہٕ عٲلِم۔ کیازِ؟ دپان امام نووی اوس نہٕ تمہِ وقتہٕ کٮ۪ن علماہن ہٕنٛدۍ پٲٹھۍ سُہ زیب و زینت۔